اِمام علیہ الصلوۃ والسلامن، یِتھ پٲٹھۍ زَن واریاہ أسۍ وٕچھان چھِ کہِ تاریٖخ تہِ چھِ گواہ کہِ یُس اِمام سُنٛد عظیٖم قیام اوس، بظٲہِر قیام بالسیف اوس نہٕ کینٛہہ، مگر اِمامن یُس زَن قیام کوٚر، قیام علم، قیام معرفت، سُہ اوس ساروی کھۄتہٕ عظیٖم تریٖن قیام۔ اور تٔمۍ قیامن دیُت سُہ بُتھ اِسلامُک کوٚرُن پیش، یُس بُتھ روومُت اوس اِسلامس۔ تِکیازِ بنی امیین ہٕنٛدِس دورس منٛز ییٚمہِ ساتہٕ زن اِمامت خلافتس منٛز کنوٲرٹ گٔے اور خلافت سلطنتس منٛز اور وراثتس منٛز تبدیٖل گٔیہِ، وارٕ وارٕ یُس زن شکل تہٕ صوٗرت ٲس، گرچہِ سۄ ظٲہری طور پے پننہِ جایہِ برقرار ٲس خلافتس منٛز، مگر بٲطِن یُس زن اوس، وارٕ وارٕ گوٚو یہِ ختم اتھ، تِکیازِ یُس زن حکوٗمت چھِ، حکوٗمتس تہِ چھِ زٕ پہلو آسان، اکھ چھِ امِچ صوٗرت آسان، بیٚیہِ چھِ امِچ سیٖرت آسان۔ سیٖرت یعنی سُہ محتوا، سۄ ایڈیالوجی، سۄ فِکر، یتھ سایس منٛز امِچ صوٗرت تہٕ سٹرکچر چھُ حکوٗمتُک بنان۔ لہذا یہِ روو وارٕ وارٕ۔ یہِ أنٛدرٕ ییٚلہِ سۄ سیٖرت مۄکلے، سُہ معنی محتوا، سُہ أنٛدروٗن ییٚلہِ ختم گوٚو حکوٗمت اسلامیس، لہذا ظٲہِر تہِ گوٚو تبدیٖل تتھ سۭتۍ سۭتۍ۔ لہذا ییٚتہِ نَس زَن حکوٗمت الہی ولی گوٚژھ آسُن، ولایت مدار گٔژھ آسٕنۍ، تَتہِ نَس بنے سۄ وراثت مدار، تَتہِ نَس بنے سۄ خاندٲنی حکوٗمت۔ ییٚتہِ نَس زَن الہی حکوٗمت گٔژھ آسٕنۍ، تَتہِ نَس بنے خاندٲنی حکوٗمت۔ ییٚتہِ نَس زَن الہی معیار گٔژھۍ آسٕنۍ، تَتہِ نَس بنے خاندٲنی معیار۔ ییٚتہِ نَس زَن اُمت محور گٔژھ آسٕنۍ، اِمامت محور گٔژھ آسٕنۍ، تَتہِ نَس بنے سۄ حکوٗمت، سۄ بنے قبیٖلہٕ محور، سۄ بنے مسلک محور، سۄ بنے خاندان محور، سۄ بنے ریاست محور۔ یہِ اوس اکھ سۄ تبدیٖلی ییٚمۍ زَن شکل بدلٲو، سُہ انحراف کوٚرُن ایجاد۔ اور یہِ انحراف اوس بظٲہِر یُس زَن لبنہٕ اوس یِوان، عوام اوس امہِ انحراف نِش واریاہ، سُہ اوس نہٕ ہٮ۪کان یہِ انحراف محسوٗس کٔرِتھ کینٛہہ، تِکیازِ انحراف ییٚلہِ قومس چھُ یِوان، ییٚلہِ کانٛہہ زوال چھُ کُنہِ قومس یِوان، امہِ زوالٕچ مثال چھِ سماجیاتٕکۍ مٲہِر دِوان، مثلِ ٹرین۔ ٹرین ییٚلہِ پکان چھِ آسان اور یہِ ٹرین اگر أمِس اکہِ مقصدس نِش واتُن چھُ اور مقصد خٲطرٕ چھِ أمِس پٹرِ آسان مُشخص کٔرِتھ، کُنہِ ساتہٕ چھِ واتان تَتھ دُوٕتِس پٮ۪ٹھ یا تَتھ ترٛوتِس پٮ۪ٹھ، ییٚتنَس ترٛےٚ پٹرِ چھِ نیران اَمہِ ٹرینہِ ہٕنٛز۔ اور یِم مُسافِر چھِ آسان گاڑِ منٛز شۄنٛگِتھ، یِم چھِ آرام فرما آسان یا تِم چھِ آسان ہُشیار۔ یِمن چھُنہٕ احساس گژھان ییٚمہِ ساتہٕ زَن ٹرین پَنٕنۍ پٹٕر چھِ بدلاوان، یَتھ پٹرِ پٮ۪ٹھ تٔمِس چھُ آسان بیٚیِس پٹرِ پٮ۪ٹھ کھسُن تاکہِ سۄ واتہِ مقصدس یا سۄ واتہِ غیر مقصدس۔ لہذا یہِ احساس چھُنہٕ گژھان۔ اُمت تہِ چھِ یِتھَے پٲٹھۍ، ییٚمہِ ساتہٕ زوالُک شِکار چھُ گژھان، ییٚمہِ ساتہٕ پسماندگی ہٕنٛز شِکار چھِ گژھان، انحرافُک شِکار چھُ گژھان، اَمیُک احساس چھُنہٕ عوام ہٮ۪کان کٔرِتھ کینٛہہ۔ لہذا یِہوٚے گوٚو، یعنی یہِ احساس یُس نہٕ پٲدٕ گوٚو، مگر ییٚمہِ ساتہٕ زَن پَتہٕ دورے بنی عباسی آو، تَتھ منٛز نعرٕ آو دِنہٕ، سُہ آیہِ اَکھ فرصت اَکھ، چلو یہِ تہِ چھُ اَکھ زیوٗٹھ اَکھ موضوع، سۄ بنے اَکھ فرصت اَکھ، تَتھ فرصتَس منٛز ہیوٚک امام صادق علیہ الصلوۃ والسلامن حقیٖقی بُتھ اِسلامُک پیش کٔرِتھ، تِکیازِ اَمہِ ساتہٕ گٔے واریاہ مسٲیِل تِم، مثلاً بنی امیین ہُنٛد ظُلم و تشدد، بربریت، اور یُس زَن انحراف، خرافات اور التقاط، فکری لحاظہٕ، سمٲجی لحاظہٕ، سیٲسی لحاظہٕ، اور ہر رنٛگہٕ ٲسۍ أسۍ وٕچھان کہِ تَمہِ ساتہٕ تَتھ معاشرَس منٛز یُس زَن انحراف اوس، تَمہِ ساتہٕ ہیٚکہِ ہا امام صادق علیہ الصلوۃ والسلام قیام تہِ ہٮ۪کہٕ ہن کٔرِتھ، تَمہِ ساتہٕ ہٮ۪کہٕ ہن امام علیہ الصلوۃ والسلام شمشیر تہِ اَتھَس کٮ۪تھ تُلِتھ۔ یعنی ییٚمہِ قٕسمُک یَژھان، تَمہِ قٕسمُک ہٮ۪کہٕ ہن امام تَمہِ ساتہٕ اقدام کٔرِتھ۔ مگر امامن یۄس وَتھ اپنٲو، زمان شنٲسی کٔرٕکھ اور سُہ پیٖریڈ پرزنووُکھ۔ آیا تَتھ پیٖریڈَس منٛز چھا سانٮ۪ن بَچَن شمشیرِ ہٕنٛز ضروٗرت؟ تَتھ پیٖریڈَس منٛز چھا سانٮ۪ن بَچَن تلوارِ ہٕنٛز ضروٗرت تہٕ دُشمَنَس سۭتۍ لَڑُن اور یۄس زَن حکوٗمتِ وقت چھِ، یہِ چھِ گِراوٕنۍ، کِنہٕ تَتھ پیٖریڈَس منٛز چھِ بیٚیہِ کُنہِ چیٖزٕچ ضروٗرت؟ لہذا یُس زَن چیٖز دروٗن اوس، یُس زَن سُہ محتوا تہٕ معنی اوس، سُہ اوس ختم گوٚمُت، سُہ اوس اصلی بارسَس اَنُن۔ امام صادق علیہ الصلوۃ والسلامن کٔر یِہوٚے کوٗشِش کہِ سُہ محتوا یُس زَن روومُت اوس، سۄ گوٗج، سُہ لوٚب یُس زَن ازدس اوس دیُتمُت اُمتن، سُہ اوس اَنُن بیٚیہِ بارسَس۔ سُہ کوٚر امام محمد باقر علیہ الصلوۃ والسلام اور امام صادق علیہ الصلوۃ والسلام۔ لہذا یہِ ٲس سۄ اکھ عظیٖم کٲم، سُہ اکھ عظیٖم قیام، یَتھ منٛز علم تہِ ٲس، یَتھ منٛز معرفت تہِ ٲس، یَتھ منٛز عقلانیت تہِ ٲس، یَتھ منٛز باقٕے اُمتٕکۍ خٲطرٕ ہدایتٕکۍ سامان تہِ فراہم آیہِ کرنہٕ۔